ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ باپتھ چھُ کٲشرِ کِتابہِ ہُنٛد یہِ سبق یُس أسۍ پران چھُ، یہِ چھُ اَمیُک لاسٹ حصہٕ، ٲخری، یعنی رانی جشومتی، یۄس کٔشیٖرِ ہٕنٛز آز برٛونٛہہ 5000 ؤری حُکمران ٲسمٕژ چھِ، یُس سٮ۪ٹھاہ قٲبِل، سٮ۪ٹھاہ بہادُر تہٕ سٮ۪ٹھاہ دانا ٲسمٕژ چھِ، ییٚمۍ تَمہِ وقتہٕ کٲشُر قوم، کٔشیٖرِ ہُنٛد یہِ اوس اکھ الگ مُلک اکھ، ییٚمِچ سورُے سرحد ٲس الگ، تہٕ یہِ بچوو تبٲہی تہٕ بربٲدی نِش۔ آز چھُ اَمیُک یُس بہٕ کَرٕ أزیُک حصہٕ پیش، اُمید چھَم کہِ تُہۍ تھٲیِو توجہ۔ بہٕ پَرٕ سبق۔ پوٚتُس پَتھ زٕ بادشاہ تہٕ واریاہ فوج مارٕ گژھنہٕ سۭتۍ ٲس مُلکٕچ حالت درہم برہم سپٕزمٕژ۔ جشومتی اوٚن دُبارٕ مُلک وَتہِ۔ امن و امان سپُد قٲیِم۔ لوٗکن ہٕنٛز بجٲیی خٲطرٕ آیہِ واریاہ کامہِ کرنہٕ۔ یِمن لوٗکن باسان اوس زِ زنانہٕ ہیٚکہِ نہٕ جان پٲٹھۍ حکوٗمت کٔرِتھ، تِم سپٕدۍ جشومتی ہٕنٛدۍ کارنامہٕ وٕچھِتھ ہَے بۄنٛگ۔ سۄ سپٕز اکھ جان موج تہِ ثٲبِت۔ تٔمۍ دِژ پننِس نیٚچوِس رٕژ تربیت، ییٚمۍ تس پتہٕ 40 ؤرین حکوٗمت کٔر۔ یعنی، اَتہِ چھِ یہِ وٕچھان أسۍ، یہِ کۭژاہ قٲبِل، کۭژاہ نیک ٲسمٕژ چھِ، تہٕ أمۍ کِتھ پٲٹھۍ اوٚن مُلکس منٛز امن و امان۔ تہٕ بیٚیہِ کٔرٕن بیٛاکھ کَتھ، بچہِ، یُس زٮ۪وُن بچہِ أمۍ ولی عہد بنوومُت اوس، أمِس کِتھ پٲٹھۍ کٔرٕن تربیت، یہِ کوٗتاہ قٲبِل بنووُن، ییٚمۍ پتہٕ لُکن ہٕنٛز خدمت 40 ؤرین کٔر۔ تہٕ اَتہِ سپُد ثٲبِت، أمۍ دیُت پنُن پان یہِ ثٲبِت کٔرِتھ، اکھ رٕژ موج، اکھ جان موج، جان تربیت کرن واجِنۍ تہٕ بیٚیہِ اکھ رُت حکوٗمت کرن واجِنۍ، مُلکٕچ لُکن ہٕنٛز خدمت کرن واجِنۍ، یعنی کٔشیٖرِ ہٕنٛز یُس بُنیاد ٲسمٕژ چھِ اِنسان دوستی تہٕ خۄدا پرستی، اَمیُک ثبوٗت دیُت أمۍ غٲر مُسلِم حُکمران زنانہِ۔ اَتھ منٛز چھُ یہِ سبق ٹاٹھیو بچو کہِ سٲنۍ گرٕ، اَسہِ تہِ چھِ یِم کامہِ کرنہِ۔ تۄہہِ بچن چھِ اَمہِ نِش نصیحت یِژھ حٲصِل کرٕنۍ کہِ کِتھ پٲٹھۍ پتھ وتہِ کِتھ پٲٹھۍ کوٚرمُت چھُ مُلکٕکۍ حالات خراب آسنہٕ وِزِ زنانو، ماجو پنُن کردار، رُت کردار پیش، رٕتہِ کردارٕ سۭتۍ، پننہِ ہمتہٕ تہٕ حوصلہٕ سۭتۍ، عقلہِ سۭتۍ کِتھ پٲٹھۍ چھُکھ لچھِ بدٮ۪ن اِنسانن ہُنٛد تقدیٖر بدلومُت تہِ تہٕ بچومُت تہِ، لچھِ بدٮ۪ن اِنسانن خٲر واتنومُت، اِنسانن تہٕ حیوانن ہُنٛد مستقبل کِتھ پٲٹھۍ چھُ یِمو رُت بنومُت تہٕ کِتھ پٲٹھۍ چھِکھ بچن تربیت کٔرمٕژ۔ تہٕ بچہِ ییٚلہِ رٕتۍ بنیاو، تٔمۍ تہِ کٔر پتہٕ حکوٗمت۔ اکھ بنیاو تٔمۍ سُنٛد دُنیا تہِ رُت، بیٚیہِ کٔر تٔمۍ لُکن ہٕنٛز تہِ خدمت تہٕ اللہ تعالیٰ سُنٛد ساتھ تہِ گوس حٲصِل۔ اَمہِ منٛز چھِ تۄہہِ تہِ یہِ نصیحت حٲصِل کرٕنۍ کہِ تۄہہِ تہِ کیٛاہ چھُ پگہٕکۍ خٲطرٕ کرُن۔ یہِ اوس أزیُک سبق۔ والسلام۔